بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ کۄکر تٔہر، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ چھُ مےٚ ییٚتٮ۪ن کۄکُر نیُمُت، یُس مےٚ گۄڈٕنیتھٕے اَصٕل پٲٹھۍ صاف کٔرِتھ اوس تھوٚمُت۔ وۄنۍ کَرٕ بہٕ اَتھ نِکۍ نِکۍ پیٖسِز۔ تُہۍ ہیٚکِو وٕچھِتھ، کۄکرَس مۄکلٲے مےٚ نِکۍ نِکۍ پیٖسِز کٔرِتھ۔ اَمہِ پَتہٕ چھَلَن بہٕ یہِ کۄکُر وۄنۍ اَصٕل پٲٹھۍ۔ کۄکُر مۄکلو مےٚ چھٔلِتھ۔ اَمہِ پَتہٕ تھاوٕ بہٕ وۄنۍ دانَس پٮ۪ٹھ کَڑٲے تہٕ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ آب۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز لیٚدرِ چمچہٕ ڈۄڈ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز نُن چمچہٕ زٕ۔ وۄنۍ ترٛاوو اَتھ منٛز کۄکُر تہٕ اَتھ چھُ اَصٕل پٲٹھۍ پھٕکَر دیُن۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ اَتھ، ییٖتِس کالَس کۄکرَس اَصٕل پٲٹھۍ پھٕکَر لَگہِ۔ ییٖتِس کالَس کۄکرَس پھٕکَر لَگہِ، تیٖتِس کالَس کَڑو وۄنۍ أسۍ وارِ منٛز گَنٛڈٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ مۄکلٲے مےٚ کٔڑِتھ۔ اَمہِ پَتہٕ کٔرۍ مےٚ یِم گَنٛڈٕ اَصٕل پٲٹھۍ صاف تہٕ وۄنۍ کَرٕ بہٕ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ گنٛڈس مۄکلٲے أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز کٔرِتھ۔ تُہۍ ہیٚکِو وۄنۍ یپٲرۍ وٕچھِتھ، کۄکرس چھُ اَصٕل پٲٹھۍ پھٕکر لوٚگمُت۔ وۄنۍ والو أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ وۄنۍ تھاوو أسۍ دانس پٮ۪ٹھ پریشر تہٕ اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کۄکُر، یَتھ أسۍ پھٕکر دِتھ اوس تھوٚمُت۔ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ یہِ کۄکُر اَصٕل پٲٹھۍ فرٛاے کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، کۄکُر چھُ اَصٕل پٲٹھۍ فرٛاے گوٚمُت۔ وۄنۍ کَڑو أسۍ یہِ أکِس بانَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ أتھۍ تِلَس منٛز تیز پَتہ، بٕڈ ٲل، دالچیٖن، بیٚیہِ ترٛاوو زیٖر چمچہٕ اَکھ۔ یہِ چھِ أسۍ ہلکہٕ فرٛاے کَرُن۔ مسالہٕ گوٚو ہلکہٕ فرٛاے، اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ گنٛڈٕ، یَتھ اَسہِ نیُک نیُک کٔرِتھ اوس تھوٚومُت۔ گنٛڈٕ کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، گنٛڈٕ چھُ فرٛاے گوٚمُت۔ اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مرژٕوانٛگن چمچہٕ 3۔ اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کۄکُر، یُس اَسہِ فرٛاے کٔرِتھ اوس تھوٚومُت۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن آب لیٖٹر اوٚڑ۔ بیٚیہِ ترٛاوو بٲدیان پاوڈر چمچہٕ 1، لیٚدرِ چمچہٕ 1۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن سبٕز ٲلہٕ، بٔڑ ٲلہٕ، دالچیٖن پِشِتھ۔ پٮ۪ٹھٕ تھاوو وۄنۍ أسۍ لِڈ لگ بگ 5 مِنٹَن، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 5 مِنٹہِ بعد تُلو أسۍ ٹھانٛڈ تھوٚد۔ گرٛیوی چھِ بالکل کَم گٔمٕژ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز میتھ۔ کۄکُر چھُ بالکل تیار۔ اَمہِ پَتہٕ والو وۄنۍ أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ ییٚتٮ۪ن چھُ اَسہِ نیُمُت تَہَرِ خٲطرٕ بَتہٕ، یُس اَسہِ گۄڈٕنٮ۪تھٕے رٔنِتھ اوس تھوٚمُت۔ اَتھ چھِ اَسہِ لیٚدٕر ترٛٲومٕژ سۭتۍ۔ وۄنۍ کَڑو أسۍ یہِ أکِس سرپوشَس منٛز نٮ۪بر۔ اَمہِ پَتہٕ رَلاوو وۄنۍ أسۍ اَتھ سۭتۍ کۄکُر سۭتۍ، یُس اَسہِ رٔنِتھ اوس تھوٚمُت۔ کۄکُر چھُ تَہَرِ سۭتۍ اَصٕل پٲٹھۍ رَلاوُن۔ فرٛٮ۪نٛڈٕس، یہِ ٲس أزِچ سٲنۍ ریسِپی۔ اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔